صل على محمد وآل محمد وعجل فرجهم۔ لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مصائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه، حمدا يكون لحقه قضاء ولشكره أداء وإلى ثوابه مقربا ولحسن مزيده موجبا. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين. ولعنة دائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. إنما أنت منذر ولكل قوم هاد. صلوات برمضان. صلی اللہ۔ اللہ تعالیٰ کٔرِن صاحبانِ نظرن ہٕنٛز نظر قبوٗل، سٲنۍ یہِ مجلس تہِ تھٲیِن مقبوٗل، دُنیاہس تہٕ ٲخرتس منٛز دِن امیُک بہتریٖن جزا۔ اللہ تعالیٰ روٗزِن سانہِ امہِ عملہِ نِش رٲضی تہٕ خُشنوٗد۔ امہِ عملہِ ہٕنٛدِ برکت کٔرِتن سٲنۍ تمام دیٖنی تہٕ دُنیٲوی مُشکِلات آسان، حاجات کٔرِن روا، بیمارن دِیِن شفا، خصوٗصاً موردِ نظر بیمارن دِیِن شفا، ملتمس بیمارن دِیِن شفا۔ یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار دار آسہِ، التماسِ دُعا آسہِ ووٚن، اللہ تعالیٰ کٔرِن تمامن شفایہِ کامل و عاجل عطا۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ بے اولاد مومنن کٔرِن اولاد صالح عطا۔ آیت اللہ العظمیٰ سید علی خامنہ ای، سید علی سیستانی، دیگر مراجع عظام، یِہُنٛد سایہِ تھٲیِن اَسہِ پٮ۪ٹھ مستدام۔ یِمن کٔرِن طوٗلِ عمر عطا۔ ایرانس کٔرِن حفاظت۔ ایران کٮ۪ن دُشمنن کٔرِن نیست نابود۔ امریکہ گٔژھِن نیست نابود۔ اسرائیل گٔژھِن نیست نابود۔ اسلام کٮ۪ن دُشمنن کٔرِن نیست نابود۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ اَسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ محشوٗر۔ ہدیہ حضرت زہرا سلام اللہ علیہا صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ روزِ شہادت حضرت زینب کبریٰ سلام اللہ علیہا چھُ۔ یہِ چھُ سُہ دۄہ یُس اَسہِ مُسلسل جدوجہد تہٕ پننِس ہدفس پٮ۪ٹھ قٲیِم روزنٕچ تعلیٖم چھُ دِوان۔ تِکیازِ جناب زینب سلام اللہ علیہن کٔر سۄ کٲم، یُس امام حسین علیہ السلام سٕنٛدِس تتھ مقصدس تہٕ تتھ مشنس دوام دیُتُن قیامتس تانٮ۪تھ۔ تہٕ یہِ کٲم ہیٚکہِ اکھ مرد تہِ کٔرِتھ، یہِ کٲم ہیٚکہِ اکھ زٔنۍ تہِ کٔرِتھ۔ معنوی، روحٲنی، علمی خصوٗصیاتن منٛز چھنہٕ زنہِ تہٕ مردس فرق کینٛہہ۔ جسمٲنی خصوٗصیاتن منٛز ما آسہِ فرق، مگر روحٲنی تہٕ معنوی معاملاتن منٛز چھنہٕ زنہِ تہٕ مردس فرق کینٛہہ۔ اللہ تعالیٰ تہِ سورہ رعدس منٛز ونان، دپان، پننِس پیغمبرس ونان، یا رسول اللہ، میانہِ حبیب، انما انت منذر، اے پیغمبر، ژٕ چھُکھ کھوژناون وول، ژٕ چھُکھ پیغمبر، ژٕ چھُکھ رسول۔ مگر سۭتی، ولکل قوم ہاد، اسہِ چھُ ہر قومس خٲطرٕ اکھ ہادی تہٕ اکھ رہنما، اکھ وتھ ہاون وول سوٗزمُت۔ یعنی کانٛہہ قوما چھُنہٕ، کانٛہہ ملتا چھُنہٕ، کُنہِ وقتس منٛز، کُنہِ عصرس منٛز، کانٛہہ طبقہ چھُنہٕ، کانٛہہ صنفا چھُنہٕ، یتھ نہٕ اللہ تعالیٰ ہن کانٛہہ ہادی تہٕ رہنما آسہِ سوٗزمُت۔ آ، رسول صلی اللہ علیہ وآلہ وسلم چھِ اسوہ حسنہ۔ قرآن مجید ونان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تُہنٛدِ خٲطرٕ چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس سیرتس منٛز اکھ بہترین ماڈل۔ یہِ نبی مگر، یہِ رسول مگر، یا کانٛہہ تہِ امام، یِم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، مگر یِمن چھِ اکھ خصوٗصیت، یِم چھِ مرد نبی، چھِنہ مرد۔ سٲری نبی، سٲری رسول، سٲری امام کیٛاہ چھِ؟ مرد۔ اللہ تعالیٰ ونان، لکل قوم ہاد، اسہِ سوٗز ہر قومس خٲطرٕ، ہر طبقس خٲطرٕ، ہر صنفس خٲطرٕ ہادی تہٕ رہنما۔ یِم چھِ ہادی تہٕ رہنما صنفِ نازکس خٲطرٕ، زنٮ۪ن خٲطرٕ تہِ۔ مگر آیا سارنٕے معاملاتن منٛز؟ کینٛہہ معاملات چھِ، تِمن منٛز ہٮ۪کن نہٕ یِم زنٮ۪ن عملی رہنمٲیی کٔرِتھ کینٛہہ۔ ؤنِتھ ہٮ۪کن، زبانہِ سۭتۍ ہٮ۪کن ؤنِتھ، مگر عملی ہٮ۪کن نہٕ رہنمٲیی کٔرِتھ کینٛہہ۔ اس لیے اللہ تعالیٰ ہن سوٗزۍ مرد نبیَن سۭتۍ وِزِ وِزِ، وقتہٕ وقتہٕ کینٛہہ تِژھٕ زنہِ، یِم زنہِ پاک آسہٕ، طاہر آسہٕ، عٲلم آسہٕ، منزہ آسہٕ، حکمت واجنہِ آسہٕ، شجاعت واجنہِ آسہٕ، غٲرت واجنہِ آسہٕ، شہامت واجنہِ آسہٕ، ہدایتُک منصب یِمن اللہ تعالیٰ ہن اوس دیُتمُت، یِم سوزن مختلف نبیَن سۭتۍ۔ یہِ پیغمبر نبی، مگر یِمن سۭتۍ زنہِ یِوان سوزنہٕ۔ تہٕ گۄڈٕنیُکُے نبی ییٚمہِ ساتہٕ سوٗزُن حضرت آدم علیہ السلام، کُنُے زوٚنُے سوٗز نا؟ آدمس سۭتۍ سوٗزُن حوا۔ آدم تہٕ حوا آے، مگر کِتھ پٲٹھۍ سوٗزِن یِم؟ اللہ تعالیٰ سورہ زمرس منٛز أمِس حضرت حوا سٕنٛدِ خلقتس متعلق ونان، دپان، وخلقکم من نفس واحدہ، اسہِ ہسا کٔرِو تُہۍ سٲری اکے نفسہٕ سۭتۍ پٲدٕ، اکے نفسہٕ۔ زٕ نفس چھِنہٕ کینٛہہ، زٕ وجوٗد چھِنہٕ کینٛہہ، زٕ خمیٖر چھَنہٕ کینٛہہ، زٕ میٚژ چھَنہٕ کینٛہہ۔ وخلق منها زوجها، ییٚمہِ میٚژِ سۭتۍ اَسہِ آدم بنوو، تَمے میٚژِ سۭتۍ بنوو آدمہٕ سٕنٛز زوجہ حضرت حوا۔ گوٚو، یِم چھَنہٕ دۄیو میٚژیو سۭتۍ آمٕژ بناونہٕ کینٛہہ۔ یِتھ پٲٹھۍ نا، یہِ چھُ دراصل کرسچینٹی ہُنٛد، یہِ چھُ عیٖسٲیی ہُنٛد عقیٖدٕ، ہُہ آو اَکہِ طریٖقہٕ بناونہٕ، یہِ آو بیٚیہِ۔ نہ، اسلام دپان، ییٚمہِ میٚژِ سۭتۍ آدم آو بناونہٕ، ییٚمہِ خمیٖرٕ سۭتۍ آدم آو بناونہٕ، تَمے خمیٖرٕ سۭتۍ آے حوا تہِ بناونہٕ۔ گوٚو، ہۄ خمیٖرس منٛز یِم خصوٗصیات چھِ، تِم چھِ یَتھ منٛز تہِ۔ أکِس میٚژِ یِم خصوٗصیات چھِ، سۄ چھِ تَتھ آدمہٕ سٕنٛدِ میٚژِ منٛز تہِ، سۄ چھِ حوا سٕنٛدِ میٚژِ منٛز تہِ۔ بس، یِم صفات، یِم روحٲنی صفات حضرت آدمس منٛز ٲسۍ، تِم روحٲنی صفات چھِ حضرت حواہس منٛز تہِ۔ تہٕ یِم روحٲنی صفات أکِس مردس منٛز گژھن آسٕنۍ، یِم معنوی صفات، یِم علمی صفات، یِم صفات أکِس مردس منٛز گژھن آسٕنۍ، تِم صفات چھِ کمن منٛز؟ زنٮ۪ن منٛز تہِ۔ اتھ چھُنہٕ انکار، اتھ چھُنہٕ قرآن انکار کران۔ قرآن ونان، تۄہہِ منٛز ییٚمۍ ایمان آسہِ اوٚنمُت، من عمل صالحا من ذکر او انثی، چاہے سُہ مرد ٲسِن یا زٔنۍ ٲسِن، ییٚمۍ ایمان اوٚن، اَتہِ نہ چھَنہٕ فرق مردس تہٕ زَنہِ کینٛہہ، کٕہٕنۍ فرق چھَنہٕ۔ تِکیٛازِ یہِ چھِ اکھ روحٲنی صفت، یہِ علم، یہِ ایمان، یہِ عمل صالح، یہِ چھَنہٕ مٲدی صفت کینٛہہ، یہِ چھَنہٕ جسمٲنی صفت کینٛہہ۔ جسمٲنی صفتن منٛز ما آسن مرد تہٕ زَنہِ الگ، چھِ، مگر روحٲنی صفتن منٛز چھُنہٕ کینٛہہ۔ اس لیے اللہ تعالیٰ ہن سوٗز حوا، اللہ تعالیٰ ہن سوٗز سارہ، اللہ تعالیٰ ہن سوٗز ہاجرہ، یِمن ہُنٛد سارنٕے ہُنٛد ذِکر چھُنہ قرآنِ مجیدس منٛز۔ اللہ تعالیٰ ہن سوٗز وحی حضرت موسیٰ سٕنٛدِ ماجہِ۔ اللہ تعالیٰ ہن سوٗز حضرت موسیٰ ہس مدد کرنہٕ خٲطرٕ موسیٰ سٕنٛزٕے بیٚنہِ اُمہِ کلثوم۔ اللہ تعالیٰ ہن سوٗز آسیہ، یۄس زَنہِ فرعون ٲس، ییٚمۍ سُنٛد ذِکر قرآنِ مجیدس منٛز۔ اللہ تعالیٰ ہن سوٗز مریم، اللہ تعالیٰ ہن سوٗز حضرت خدیجہ، اللہ تعالیٰ ہن سوٗز حضرت فاطمہ زہرا، اللہ تعالیٰ ہن سوٗز جناب زینب کبریٰ سلام اللہ۔ سارے سوزن۔ مرد نبی ٲسۍ، مگر مرد نبیَن سۭتۍ ٲسۍ یِم تہِ۔ ابراہیم اوس، مگر ابراہیمس سۭتۍ ٲس یپٲرۍ سارہ، یپٲرۍ ٲس ہاجرہ۔ موسیٰ علیہ السلام اوس، مگر موسیٰ سٕنٛدِ وِزِ ٲس حضرت آسیہ۔ عیسیٰ علیہ السلام سوٗزُن، مگر عیسیٰ سٕنٛدِ وِزِ ٲس حضرت مریم سلام۔ پیغمبر سوٗزُن، مگر پیغمبرٕے ونان، "فاطمة بضعة مني"، فاطمہ چھُ میون ٹُکرٕ۔ یِم چھِ ہر صوٗرتس منٛز اسوہ۔ کمن خٲطرٕ؟ مردن خٲطرٕ، زنٮ۪ن خٲطرٕ کِنہٕ دۄنوٕنی خٲطرٕ؟ سورہ تحریم چھِ قرآنِ مجید۔ سورہ تحریمس منٛز اللہ تعالیٰ نبیَن ہٕنٛدٮ۪ن زنٮ۪ن ہُنٛد ونان۔ سٲنِس نبی سٕنٛدِ تہِ گۄڈٕ ونان، پتہٕ ونان حضرت لوٗط سٕنٛز زٔنۍ تہِ، ییٚمِس عذاب گوٚو، حضرت نوح سٕنٛز زٔنۍ تہِ، ییٚمِس عذاب گوٚو۔ خاندار اوس کیٛاہ؟ پیغمبر، مگر ہُمن کوٚرُکھ عذاب۔ تِم گٔے تتھ طوٗفانس منٛز، تِم گٔے تتھ عذابس منٛز گرفتار، تِم زنہِ۔ مگر دۄن زنٮ۪ن ہُنٛد ذِکر چھُ کران اللہ تعالیٰ سورہ تحریم کِس ٲخرس منٛز۔ اتٮ۪تھ چھُ دۄن زنٮ۪ن ہُنٛد ونان، یِم زنہِ کم چھِ؟ یِم زنہِ چھِ آسیہ، بیٚیہِ چھِ حضرت مریم، اولو العزم۔ یِمن ہٕنٛز بجٲیی ونان، یِمن ہٕنٛز برتری ونان۔ پتہٕ اللہ تعالیٰ ییٚمہِ ساتہٕ حضرت آسیہ سُنٛد چھُ ونان، پتہٕ ونان، "ضرب الله مثلا للذين آمنوا امرأة فرعون"۔ اللہ تعالیٰ چھُ مثال دِوان تِمن خٲطرٕ یِمو ایمان اوٚن، یِمو للذين آمنوا۔ کمن خٲطرٕ چھِ مثال؟ ایمان والٮ۪ن خٲطرٕ، نہ زنٮ۪ن خٲطرٕ۔ ایمان والٮ۪ن خٲطرٕ۔ پتہٕ یہِ ایمان وول مرد ٲسۍتن، زٔنۍ ٲسۍتن۔ اللہ تعالیٰ ونان، "ضرب الله مثلا للذين آمنوا"، یِمو ایمان اوٚن، تِہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ مثال دِوان، "امرأة فرعون"، فرعون سٕنٛز گرٕ واجِنۍ کۄس؟ حضرت آسیہ۔ ہُہ اوس فرعون، سُہ اوس دَپان، "بہٕ چھُس خۄدا"۔ سُہ اوس ساروی کھۄتہٕ بوٚڑ، ساروی کھۄتہٕ بوٚڑ استکبار بختُک۔ مگر زٔنۍ چھِ ایمان واجِنۍ۔ زٔنۍ چھِ تِژھ ایمان واجِنۍ، اذ قالت، ییٚمہِ ساتہٕ أمۍ سُنٛد ایمان ظٲہِر گوٚو نا فرعونس نِش، رٔٹٕکھ، زٔمیٖنس پٮ۪ٹھ ترٛٲوٕکھ، تاپس منٛز زٔمیٖنس پٮ۪ٹھ ترٛٲوٕکھ، اکھ بٔڑ چٹان ترٛٲوہس، اکھ بٔڑ کٔنۍ ترٛٲوہس پٮ۪ٹھ کنٮ۪تھ، ٲسِس دِوان کوٚڑ۔ أتھۍ حالتس منٛز ییٚمہِ ساتہٕ أمِس کوٚڑ چھِ دِوان، أتھۍ حالتس منٛز چھُ اللہ تعالیٰ ہس وَنان، "رب ابن لي عندك بيتا في الجنة"۔ پروردگارا، بہٕ چھُس سورُے، ییٚتٮ۪تھ چھُ فرعون سُنٛد محل تہِ، مگر یہِ چھُنہٕ مےٚ ضروٗرت کینٛہہ۔ پروردگارا، میانہِ خٲطرٕ بناو جنتس منٛز اکھ گرٕ۔ تیُتھ چھُس خۄدایس پٮ۪ٹھ ایمان۔ جنتس منٛز بناو میانہِ خٲطرٕ گرٕ۔ ونجني من قوم فرعون، مےٚ کر تہٕ ییٚمہِ قومِ فرعون نِش نجات دِتہٕ۔ وعمله، بیٚیہِ امہِ چہِ عملہِ نِش تہِ۔ یعنی یِہٕنٛز عمل یِم کران چھِ، یِم شرک کران چھِ، یِم خۄدایس وغٲر گژھان چھِ، بہٕ چھَس نہٕ اتھ عملہِ سۭتۍ کینٛہہ، بہٕ چھَسے ژیٚے پٮ۪ٹھ ایمان أنِتھ۔ ماران چھِس، مران چھِ، مگر تَمہِ ساتہٕ تہِ چھِ أتھۍ دُعا کران۔ ونجني من القوم الظالمين، پروردگارا، مےٚ کر تہٕ یتھ ظٲلم قومہٕ نِش آزاد۔ گوٚو، یہِ تہِ ٲس پننہِ وقتٕچ سۄ زٔنۍ، ییٚمۍ ایمانُک درس دیُت۔ تہٕ ایٖمانُک درس چھنہٕ یہِ فقط زنٮ۪ن دِوان، بلکہِ ضرب اللہ مثلا للذین آمنوا، ایٖمان والٮ۪ن خٲطرٕ۔ أتھۍ پتہٕ ونان اللہ تعالیٰ، ہُتہِ ووٚنُن نا ضرب اللہ مثلا للذین آمنوا، وۄنۍ چھُ دوٚیمہِ لٹہِ ونان ومریم ابنۃ عمران، بیٚیہِ چھُ مومنن خٲطرٕ مثال کۄس؟ عمران سٕنٛز کوٗر حضرت مریم سلام اللہ۔ التی احصنت فرجہا، یۄس پاک دامن ٲس۔ ونفخنا فیہا من روحنا، اسہِ ترٛوو أمِس منٛز پنُن روح حضرت عیسیٰ۔ وصدقت بکلمات ربہا، أمۍ کٔر پننِس رۄب سٕنٛدٮ۪ن کلماتن تصدیق۔ وکانت من القانتین، یہِ ٲس ہمیشہٕ عبادت گزار افرادن منٛز۔ گوٚو اللہ تعالیٰ أمۍ سٕنٛز تعریٖف کران۔ یہِ تہِ بنے اکھ ماڈل۔ بس قرآن مجیدن ؤنۍ واریاہ ماڈل، یِمن منٛز چھِ ترٛےٚ ماڈل تمام مومنن خٲطرٕ۔ اکھ چھِ حضرت حوا، بیٚیہِ چھِ حضرت آسیہ، بیٚیہِ چھِ حضرت مریم۔ أکِس زنہِ کۭژاہ صوٗرتہٕ چھِ؟ وۄنۍ وٕچھو یِمن ہٕنٛز صوٗرتہٕ۔ یۄس حضرت حوا ٲس نا، حضرت حوا ٲس خاندارِنۍ کٔمۍ سٕنٛز؟ حضرت آدمہٕ سٕنٛز۔ موج کٔمۍ سٕنٛز ٲس؟ ہابیل قابیل وغیرہ۔ أمِس وۄنۍ زنہِ چھِ بیٛاکھ صوٗرت تہِ۔ یہِ زٔنۍ چھِ گۄڈٕ آسان کٲنٛسہِ ہٕنٛز کوٗر۔ کوٗر کٔمۍ سٕنٛز؟ کوٗر چھَنہٕ کٲنٛسہِ۔ کیٛازِ مولُے اوس۔ یہِ ٲس اللہ تعالیٰ ہن خلق کٔرمٕژ۔ گوٚو أمِس منٛز چھِ ترٛٮ۪ن شکلن منٛز کٔر شکلہٕ؟ زٕے۔ پتہٕ سوٗزُن حضرت آسیہ۔ آسیہ بنت مزاحم، مول کُس چھُس؟ مزاحم۔ کوٗر کٔمۍ سٕنٛز چھِ؟ مزاحم سٕنٛز۔ گرٕ واجِنۍ کٔمۍ سٕنٛز چھِ؟ فرعون سٕنٛز۔ موج کٔمۍ سٕنٛز چھِ؟ أمِس اوس نہٕ اولادٕے، توے روٚٹُکھ نہٕ موسیٰ۔ موسیٰ کوٚرُن توے اختیار، تٔمِس کٔرٕن تربیت۔ یہِ چھَنہٕ بعنوانِ موج رول ماڈل کینٛہہ۔ حوا چھَنہٕ بعنوانِ کوٗر، آسیہ چھَنہٕ بعنوانِ موج۔ گوٚو أمِس منٛز تہِ چھِ اکھ کٔمی۔ ترٛےٚ صوٗرتہٕ چھِ أمِس زَنہِ، مگر ترٛٮ۪ن صوٗرتن منٛز چھِ اَکٕے اَکٕے صوٗرت یِمن منٛز کم۔ زٕ صوٗرتہٕ چھِ دۄنوٕنی منٛز۔ پتہٕ سوٗزُن حضرت مریم۔ حضرت مریم ابنت عمران، یہِ چھِ عمران سٕنٛز کوٗر، آ، کوٗر تہِ چھُ۔ یہِ چھِ عیسیٰ سٕنٛز موج، آ، موج تہِ چھُ۔ گرٕ واجِنۍ کٔمۍ سٕنٛز؟ نیٚچوٗ اوسُس، مگر خاندار اوسُس نہٕ کینٛہہ۔ یہِ اوس اللہ تعالیٰ سُنٛد معجزٕ زِ خاندرٕ وغٲر دِتُکھ أمِس کیٛاہ؟ بچہٕ۔ موج بنے خاندرٕ وغٲر۔ گوٚو أمۍ سٕنٛدِس سیٖرتس منٛز تہِ چھِ اکھ تصویٖر کم۔ کۄس ہِش چھِ؟ یہِ چھَنہٕ زوجہ کٲنٛسہِ ہٕنٛز، یہِ چھَنہٕ خاندارِنۍ کینٛہہ، یہِ چھَنہٕ ہمسر کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ وۄنۍ ٲخری نبی سوٗزُکھ، ییٚمِس اللہ تعالیٰ ہن تمام کمالات چھِ دِتمٕتۍ، أمِس سۭتۍ گژھِ سۄ زٔنۍ آسٕنۍ، ییٚمِس منٛز تہِ سٲری کمالات آسن۔ أمِس منٛز گژھن سٲری کمالات آسٕنۍ۔ تِکیٛازِ ییٚمہِ ساتہٕ پیغمبرس آو وننہٕ، یہِ کوٗر تہِ کڑُن موبایلس منٛز، یہِ کوٗر تہِ کڑُن موبایلس منٛز۔ موبایلس منٛز کیٛاہ چھُ؟ کُنہِ جنگس منٛز چھَنہٕ حضرت زہرا سلام اللہ علیہا آمٕژ کینٛہہ، ما چھِ آمٕژ کُنہِ جنگس منٛز؟ ٲس آسان، مگر فرنٹس پٔتۍ کِنۍ ٲس آسان تیمارداری خٲطرٕ، باقی چیٖزو خٲطرٕ، مگر جنگ کرنہٕ خٲطرٕ چھَنہٕ آمٕژ تلوار ہٮ۪تھ کینٛہہ۔ کُنہِ جنگس منٛز چھَنہٕ زَنہِ آمٕژ کینٛہہ، زَنہِ پٮ۪ٹھ چھُنہٕ جہاد وٲجِب کینٛہہ۔ مگر ییٚمہِ ساتہٕ موبایلُک جنگ اوس، اَتہِ دوٚپُکھ کڑُن یہِ تہِ۔ زٔنۍ کیٛازِ چھِ اَتہِ کَڑُن؟ کورِ کیٛازِ چھِ اَتہِ کَڑٕنۍ؟ بَچہِ کیٛازِ چھِ کَڑٕنۍ؟ کُنہِ جنگس منٛز چھِنہٕ بَچہِ کَڑٕنۍ کینٛہہ، کُنہِ جنگس منٛز چھَنہٕ زَنہِ کَڑنہِ کینٛہہ۔ مگر اَتھ موبایلَس منٛز کیٛازِ کٔڑ رسول خدا صلی اللہ علیہ وسلم پَنٕنۍ لۄکٕٹۍ بَچہِ حسن تہٕ حسین علیہم السلام؟ بیٚیہِ کیٛازِ کٔڑٕن پَنُن کوٗر فاطمہ زہرا سلام اللہ علیہا؟ یہِ چھُ سانہِ خٲطرٕ اکھ درس۔ سُہ گوٚو یہِ زِ جنگ ییٚمہِ ساتہٕ تلوارو سۭتۍ آسہِ، اسلحہ سۭتۍ آسہِ، یہِ چھُ مردن ہٕنٛز کٲم۔ مگر أزکِس زمانُک جنگ چھُنہٕ تلوارو سۭتۍ کینٛہہ۔ أزکِس زمانُک جنگ چھُ تہذیٖبُک جنگ، علمُک جنگ، ثقافتُک جنگ۔ اتھ ثقافت کِس جنگس منٛز، اتھ معنوی جنگس منٛز، اتھ روحٲنی جنگس منٛز ییٚتٮ۪تھ مرد گژھِ تیار آسُن، تتٮ۪تھ گژھِ گرٕ واجِنۍ تہِ تیار آسٕنۍ، تتٮ۪تھ گژھن بچہِ تہِ تیار آسٕنۍ۔ أزیُک جنگ کیٛاہ چھُ؟ أزیُک جنگ چھُ یِہوٚے علمی جنگ چھُ۔ اتھ علمی جنگس منٛز گژھن چانہِ گرٕ واجِنۍ، چانہِ کورِ تہِ تیار آسٕنۍ۔ تِم تہِ کٔرِوُکھ تیار اتھ علمی جنگہٕ خٲطرٕ، اتھ روحٲنی جنگہٕ خٲطرٕ، یہِ ثقافتی جنگہٕ خٲطرٕ چھِ یِم تیار کرٕنۍ۔ یۄس یہِ یلغار چھِ وٕنکیٚنس، یہِ چھَنہٕ ہۄ زیادٕ ہۄ یلغار کہِ ویٚنزویلاہس پٮ۪ٹھ کٔرٕکھ یلغار، مگر تمہِ برونٛہہ ٲسٕکھ اکھ ثقافتی یلغار کٔرمٕژ۔ ایرانس پٮ۪ٹھ چھِ یژھان یلغار کرٕنۍ، مگر تتہِ تہِ چھکھ ثقافتی یلغار کٔرمٕژ۔ تِمو چھُ وۄنۍ پنٕنۍ بچہِ تیار تمہِ خٲطرٕ کٔرمٕژ، پننہِ کورِ تیار کرمٕژ۔ بس پیغمبرس ییٚمہِ ساتہٕ آو وننہٕ، کڑُکھ یہِ، پیغمبر صلی اللہ علیہ وسلم، "فمن حاجك فيه من بعد ما جاءك من العلم"، وۄنۍ چھُنہ ژےٚ یِمن سۭتۍ مُباہلہٕ کرُن، "فقل ندعو أبناءنا وأبناءكم وأنفسنا وأنفسكم"، مگر سۭتی ووٚنُس، "ونساءنا ونساءكم"۔ دوٚپُکھ، تُہۍ کٔڑِو پننہِ زنہِ، أسۍ کڑوکھ پننہِ زنہِ۔ تُہۍ کٔڑِو پنٕنۍ نساء، أسۍ کڑوکھ پنٕنۍ نساء۔ لفظ نساء گوٚو عورت، زٔنۍ۔ زنہِ منٛز یی موج تہِ، زنہِ منٛز یی کوٗر تہِ، زنہِ منٛز یی گرٕ واجِنۍ تہِ۔ یی نہ ترٛٮ۪نوَے شکلہٕ چھَنہٕ۔ پیغمبرن کوٚر کۭژاہ زنہِ؟ نساءنا چھُ جمع، یِمن دپ پننہِ زنہِ أنِو، تُہۍ تہِ أنِو پننہِ، أسۍ تہِ اَنوکھ پننہِ زنہِ۔ کۭژاہ زنہِ اَنہِ پیغمبرن؟ اَکٕے زٔنۍ أنِن۔ مگر سۄ زٔنۍ أنِن، ییٚمِس منٛز ترٛٮ۪نوَے تصویٖر چھِ۔ فاطمہ زہرا أنِن، یہِ چھِ کوٗر تہِ، یہِ چھِ گرٕ واجِنۍ تہِ، یہِ چھِ موج تہِ۔ کوٗر چھِ رسول خدا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز، گرٕ واجِنۍ چھِ امیر المومنین سٕنٛز، موج چھِ حسنینن ہٕنٛز۔ یِہے زٔنۍ أنِن اتھ میدانس منٛز۔ أمِس منٛز چھِ ترٛٮ۪نوَے شکلہٕ۔ یہِ چھُ بعنوانِ کوٗر تہِ آمٕژ، یہِ چھُ بعنوانِ ہمسر تہِ آمٕژ، یہِ چھُ بعنوانِ موج تہِ آمٕژ۔ بس یِمن منٛز زٕے شکلہٕ آسہٕ ترٛٮ۪ن منٛز، تِمن چھُ اللہ تعالیٰ ونان، "ضرب الله مثلا للذين آمنوا"۔ تِم کمن خٲطرٕ الگوٗ؟ مومنن خٲطرٕ۔ زٕے شکلہٕ، حالانکہ تِمن منٛز چھُ نقص اکھ اکھ، چھُ نا؟ وۄنۍ ییٚمِس منٛز ترٛٮ۪نوَے شکلہٕ آسن، ییٚمِس منٛز ترٛٮ۪نوَے شکلہٕ آسن، سۄ بنہِ نا مومنن خٲطرٕ الگوٗ، سۄ چھِ نا مومنن خٲطرٕ معیار، سۄ چھِ نا مومنن خٲطرٕ مثال۔ اس لیے فاطمہ زہرا سلام اللہ علیہا تہِ چھُ مثال۔ فاطمہ زہرا سلام اللہ علیہس منٛز کٔژ شکلہٕ چھِ؟ مگر أمِس منٛز چھِ اکھ شکل کم۔ أمِس زَنہِ منٛز چھِ ژوٗرِم شکل تہِ۔ سۄ شکل چھَنہٕ حضرت زہراہس منٛز کینٛہہ۔ اکھ زٔنۍ چھِ کوٗر تہِ، اکھ زٔنۍ چھِ گرٕ واجِنۍ تہِ، اکھ زٔنۍ چھِ موج تہِ، مگر اکھ زٔنۍ ہیٚکہِ بیٚنہِ تہِ ٲسِتھ۔ یہِ شکل چھَنہٕ فاطمہ زہراہس منٛز کینٛہہ۔ بوے چھُ سا کانٛہہ؟ اگر کٲنٛسہِ بیٚنہِ آسہِ وٕچھُن بٲیِس سۭتۍ کِتھ پٲٹھۍ چھُ پکُن، کٔمِس کُن ترٛایہِ نظر؟ اَتہِ چھُیی نہٕ، اَتہِ چھُیی نہٕ۔ اس لیے اللہ تعالیٰ ہن، یہِ چھُنہٕ نقص کینٛہہ، یہِ چھَنہٕ کٔمی کینٛہہ، تِکیٛازِ اللہ تعالیٰ ہن کٔر بھرپٲیی اَتھ۔ سوٗزُن ثانیہ زہرا، دوٚیِم زہرا سوٗزُکھ۔ أمِس منٛز تہِ چھِ ہُم ترٛےٚ شکلہٕ، مگر تِم ترٛٮ۪نوَے شکلہٕ روزٕ پتھ، اَکٕے شکل آیہِ برٛونٛہہ کُن۔ تِم ترٛٮ۪نوَے شکلہٕ چھِ أمِس منٛز۔ کیُتھ عجیٖب چھُ، کیُتھ عجیٖب چھُ۔ جناب زینب سُنٛد ناو ییٚمہِ ساتہٕ چھُنہ یِمو، پانے چھُ اوٚش یِوان، پانے چھُ باکہٕ ژلان نیٖرِتھ۔ یہِ چھُنہٕ تُہُنٛد مسلہٕ کینٛہہ، یہِ چھُنہٕ تُہُنٛد مسلہٕ، یہِ چھُ سیرت رسول۔ ییٚمہِ دۄہ حضرت زینب سلام اللہ علیہا زایہِ، علی سٕنٛدِس گرس منٛز چھِ رحمت آمٕژ۔ امیر المومنینس چھِ کوٗر زامٕژ، فاطمہ زہرا چھِ کوٗر زامٕژ۔ خوشی گژھِ نا آسٕنۍ۔ پیغمبرن ییٚمہِ ساتہٕ رٔٹ نا حضرت زینب کبریٰ سلام اللہ علیہا پننِس اتھس منٛز، زار زار چھِ ودان، بوسہٕ چھِس دِوان۔ یہِ چھُنہٕ تُہُنٛد مسلہٕ، یہِ چھُ سیرت رسول۔ ییٚمہِ ساتہٕ جناب زینب سُنٛد ناو یی، اوٚش چھُ پانے وسان۔ أمِس منٛز چھِ تمام چیٖز، مگر یہِ چھُ کوٗر۔ بوٚڑ مقام چھُ کورِ ہُنٛد۔ یہِ چھُ کوٗر امیر المومنین سٕنٛز، یہِ چھُ کوٗر فاطمہ زہرا سٕنٛز۔ مگر یہِ شکل روٗز پتھ۔ یہِ شکل روٗز پتھ۔ یہِ چھِ گرٕ واجِنۍ عبداللہ ابن جعفر سٕنٛز۔ یہِ شکل تہِ روٗز پتھ۔ یہِ چھِ موج عون و محمدن ہٕنٛز۔ یہِ شکل تہِ روٗز پتھ۔ اگر برونٛہہ کُن آیہِ دُنیاہس منٛز اکھ شکل حضرت زینب سٕنٛز، سۄ گٔے، یہِ چھِ حسین سٕنٛز بیٚنہِ۔ یہِ چھِ بیٚنہِ حسین سٕنٛز۔ بوٚڑ پہلو چھُ یِہوٚے، یہِ چھُ حسن حسین سٕنٛز بیٚنہِ۔ فضیلت چھُس بیان کران، بہٕ چھُس نہٕ مصٲیِب بیان کران کینٛہہ۔ یہِ چھُ حسین سٕنٛز بیٚنہِ۔ یہِ چھُ حسین سٕنٛز شریٖک۔ بچپن پٮ۪ٹھ ٲخری وقتس تامَتھ۔ پننِس ٲخری وقتس تام۔ مٲلۍ سٕنٛز مظلوٗمیت وٕچھِنۍ، ماجہِ ہٕنٛز مظلوٗمیت وٕچھِنۍ، مُصیٖبت وٕچھُن، پننِس بٲے سُنٛد سُہ زہرٕ بٔرِتھ جگر ژھٮ۪نُن وٕچھُن، مدیٖنہٕ پٮ۪ٹھ مکہٕ، مکہٕ پٮ۪ٹھٕ کربلا، کربلا پٮ۪ٹھ کوٗفہٕ، کوٗفہٕ پٮ۪ٹھ شام، شامہٕ پٮ۪ٹھ واپس مدیٖنہٕ، مدیٖنہٕ پٮ۪ٹھ واپس شام۔ یہِ سورُے وُچھ جناب زینب سلام اللہ۔ مگر ہر موڈس پٮ۪ٹھ، ہر سفرس منٛز اوس اکُے چیٖز، سُہ اوس حسین۔ کیُتھ چیٖزا اوس جناب زینب سلام اللہ علیہا۔ یہِ ناو تہِ یُس چھُنہ، ناو زینب، زینب ناو تہِ تھوٚو رسول خدا صلی اللہ علیہ وآلہ۔ زینب، یہِ چھُ دۄیو لفظو سۭتۍ بنومُت، زین اب۔ زین گوٚو زیٖنت، اب گوٚو مول۔ یعنی پیغمبرن دوٚپ، یہِ زینب چھِ پننِس مٲلۍ سٕنٛز زیٖنت۔ مول چھُ 18,000 عالمن خٲطرٕ زیٖنت، مگر تٔمِس امیر المومنینس خٲطرٕ چھِ زیٖنت تٔمۍ سٕنٛز کوٗر زینب کبریٰ۔ نمونہ کمال چھِ جناب زینب سلام اللہ علیہا، بعنوانِ کوٗر، بعنوانِ ہمسر، بعنوانِ موج تہٕ بعنوانِ بیٚنہِ، شریٖک حیات۔ اگر یہِ جناب زینب سلام اللہ علیہا سٕنٛدِ، جناب زینب آیہِ نا اَمے خٲطرٕ تیار کرنہٕ۔ جناب زینب ییٚمہِ ساتہٕ زایہِ، پیغمبرن ووٚد کمہِ خٲطرٕ؟ تِکیٛازِ کربلا۔ امیر المومنینن کٔر تربیت، ماجہِ فاطمہ زہران کٔر تربیت کمہِ خٲطرٕ؟ کربلا۔ پانہٕ ٲس پوٗرٕ پٲٹھۍ تیار کمہِ خٲطرٕ؟ کربلا۔ کربلاہس منٛز تہٕ کربلاہُک پیغام دُنیاہس تام واتناونہٕ خٲطرٕ، قیامتس تانٮ۪تھ حسینیت تہٕ یہِ اسلام زِندٕ تھاونہٕ خٲطرٕ اوس جناب زینبس آمُت ذمہٕ دٲری دِنہٕ۔ تہٕ جناب زینبس آسہٕ تِم سارے صفات یِم ذمہٕ دٲری پوٗرٕ خٲطرٕ ضروٗرت ٲس۔ گۄڈٕنیُکُے چیٖز اوس علم۔ یہِ علم گژھِ آسُن أمِس اِنسانَس یُس یہِ ہدایتٕچ کٲم نی۔ تَتھ علمَس مُتعلِق وَنہٕ بہٕ اَکُے چیٖز۔ امام زین العابدین علیہ السلام شامِ غریباں، خۭمہٕ چھِ دٔدمٕتۍ، دۄہَس چھُ قتلِ عام آمُت کرنہٕ۔ جناب زینب چھُ سورُے سنبھالان، تِکیٛازِ حضرت سجاد علیہ السلامس ٲسۍ غش یِوان، مٔنٛزۍ اوس بے ہوش گژھان۔ اتھ ماحولس منٛز چھُ حضرت سجاد علیہ السلام پننہِ پۄپھِ دٮ۪دِ جناب زینبس ونان، یا عمہ، انت الحمد للہ عالمة غیر معلمة و فہمة غیر مفہمة۔ اے پۄپھِ دٮ۪د، خدایہِ سُنٛد حمد، ژٕ چھکھ سۄ عالمہ، ژٕ چھکھ سۄ عٲلم، ییٚمِس کٲنٛسہِ برونٛہہ کنہِ علم حٲصِل کرنٕچ ضروٗرتٕے پیٚیہِ نہٕ۔ غیر معلمہ، ژےٚ چھے نہٕ کٲنٛسہِ معلم سٕنٛز ضروٗرت، ژےٚ چھے نہٕ کٲنٛسہِ اُستاد سٕنٛز ضروٗرت، ژٕ چھکھ سۄ زانان پانے۔ انسان کپٲرۍ زانہِ پانے؟ یعنی خدایس سۭتۍ گژھِ نا تیُتھ رٲبطہٕ آسُن، اللہ تعالیٰ کرِ علم لدنی عطا۔ عالمة غیر معلمة چھُ حضرت زینب سُنٛد۔ فہمة غیر مفہمة، ژٕ چھکھ سۄ سمجھن واجِنۍ ییٚمِس کٲنٛسہِ سمجھاونٕچ ضروٗرت چھنہٕ کینٛہہ۔ ژےٚ چھے نہٕ سمجھاونٕچ ضروٗرتٕے، ژٕ چھکھ سمجھن واجِنۍ۔ حضرت زینب سلام اللہ علیہا ٲس استاد پیغمبر۔ استاد اوسُس امیر المومنین تہٕ حضرت علی۔ ہم بحثی، ہم درسی، ہم کلاسی ٲسِس حسن تہٕ حسین۔ یِمن سۭتۍ ٲس مباحثہٕ کران۔ یۄس اتھ ماحولس منٛز آسہِ ؤژھمٕژ، بیٖٹھمٕژ، پوٚرمُت، لیوٚکھمُت، مباحثہٕ کوٚرمُت، تربیت گٔمٕژ، سۄ کۭژاہ بٔڑ عالم گژھِ آسٕنۍ۔ ییٚمۍ معصومیٖنن ہٕنٛدِ زیرِ سایہ آسہِ زندگی کٔرمٕژ، یُس معصوم ٲسِتھ نہٕ عصمتس منٛز شٲمِل چھُ۔ بہٕ چھُس ونان، حضرت زینب معصوم کس چھُ؟ 14، تِمن منٛز چھُنہٕ حضرت زینب کینٛہہ۔ مگر ییٚمہِ ساتن تہِ 14 معصومن پٮ۪ٹھ صلوات چھُو نہ سوزان، تمہِ ساتن چھُو دپان، 14 معصومن پٮ۪ٹھ پٔرِو، بیٚیہِ پٔرِو حضرت زینب تہٕ حضرت عباس علیہ السلام۔ یِم چھِنہٕ معصوم، تِم اصطلٲحی معصوم، یِم أسۍ وَنان اصطلٲحی، مگر طلبہ معصوم تَتھ عصمت کِس دٲیرَس منٛز چھِ آمٕتۍ، تِمَن سۭتۍ چھُ ملحق۔ عبادت جناب زینب سلام اللہ علیہ، خۄدایَس پٮ۪ٹھ توکل، یۄس اَمہِ ہدایت خٲطرٕ ضروٗرت اوس۔ سُہ چھُ یہِ زِ نمازِ شب تہٕ تہجد کوٚر نہٕ جناب زینبن شامِ غریبان تہِ فراموش کینٛہہ۔ عام دۄہن منٛز پرِ انسان نمازِ شب، مگر جناب زینبن چھُ نمازِ شب پوٚرمُت شامِ غریبان تِمن ددِمٕتٮ۪ن خیمن درمیان۔ حضرت سجاد گوٚو اکہِ لٹہِ امہِ بے ہوشی نِش بیدار، وٕچھُن پنٕنۍ پۄپھ حضرت زینب نمازِ شب پران۔ یہِ ووٚننس نہٕ، "ژٕ کیازِ چھکھ نمازِ شب پران؟ دۄہسٕے یوٗتاہ وٕچھُتھ، دۄہسٕے تھٔچمٕژ چھکھ، پھٕٹمٕژے چھکھ۔" یہِ ووٚننس نہٕ، بلکہِ یہِ ووٚننس، "اے پۄپھ دید، از تام وٕچھمکھ نہٕ زانٛہہ نمازِ شب بِہِتھ پران، از کیٛازِ چھکھ بِہِتھ پران؟" جناب زینبن ترٛوو نہٕ نماز شب۔ حضرت زینب چھس دپان، دپان چھس، "سجاد، دۄہس چھس نہ تھٔچمٕژ۔ ییٚمِس بیٚنہِ دۄہس سورُے گرٕ اُجڑومُت آسہِ، ییٚمۍ بٲے مومٕتۍ آسن وٕچھمُت، یِمن لاشن برونٛہہ کنہِ آسہِ، یۄس برونٛہہ دۄہس تھٔچمٕژ آسہِ نا، لاشہِ تُلان تُلان تہٕ سنبھالان سنبھالان، یہِ کِتھ پٲٹھۍ؟ دوٚپنس، وۄنۍ چھم نہٕ روٗزمٕژ ہٮ۪کتھ زنٛگن کینٛہہ، توے چھس بِہِتھ پران۔" بہٕ حض چھُس نہٕ مصٲیِب بیان کران، بہٕ چھُس نہٕ مصٲیِب، بہٕ چھُس فضیلت بیان کران۔ جناب زینب اوس تہجد گزار، تتھ شامِ غریبانس منٛز تہِ ترٛٲوٕن نہٕ نمازِ شب کینٛہہ۔ یہِ چھُنہ سۄے قیادت چھُنہ حٲصِل کران۔ یہِ عبادتُک یُس چھُ، سُہ چھُ یِہوٚے۔ امہِ پتہٕ زُہد، حضرت زینب سُنٛد زُہد۔ سٲری ونان جناب زینب سُنٛد زُہد اوس تیُتھُے یُتھ تٔمۍ سٕنٛدِس مٲلِس امیر المومنین سُنٛد۔ زُہدس منٛز، عبادتس منٛز تٔمۍ سٕنٛدی پٲٹھۍ، فصاحتس منٛز، بلاغتس منٛز تِتھے پٲٹھۍ۔ تِتھے پٲٹھۍ دِتِن خطبہٕ کوٗفس منٛز، یِتھ پٲٹھۍ کوٗفس منٛز خطبہٕ اوس دِوان امیر المومنین علیہ۔ یہِ سورُے ییٚمہِ ساتن وُچھ جناب زینب سلام اللہ علیہ، توے چھُکھ جناب زینبس کینٛہہ القاب دِتمٕتۍ۔ حضرت زینبس چھُ کینٛہہ القاب، تِمن القابن منٛز چھُ مشہوٗر عقیلہ بنی ہاشم۔ بنی ہاشمن ہٕنٛز ساروی کھۄتہٕ زیادٕ عقلہِ واجِنۍ کوٗر، عقیلۃ الطالبین۔ طالبینن منٛز، یِم ابو طالب سُنٛد خاندان چھُ، اتھ منٛز اگرے پننِس وقتس منٛز ساروی کھۄتہٕ زیادٕ کانٛہہ سمجھدار ٲس، سۄ ٲس کۄس؟ جناب زینب سلام۔ عالمۃ، یہِ ووٚن مےٚ، عالمۃ غیر معلمہ، فہمۃ غیر مفہمہ۔ امہِ علاوٕ چھُ آمُت دِنہٕ فاضلہ، عالمہ، کاملہ، موثقہ، عارفہ، یِم چھِ سٲری جناب زینب سٕنٛدۍ القاب۔ جناب زینبس آو کربلا پتہٕ بیٛاکھ لقب دِنہٕ، بطلۃ الکربلا۔ یتھ اردو پٲٹھۍ کوٚرُکھ ترجمہٕ، کربلا کی شیر دل خاتون، شریکۃ الحسین۔ یِم سٲری القاب چھِ جناب زینب سلام اللہ علیہ۔ امہِ القابہٕ سۭتی چھُنہٕ تران فکرِ جناب زینب کیٛاہ چھُ۔ مگر اکھ زٔنۍ ہیٚکہِ یہِ کٲم کٔرِتھ یۄس جناب زینبن کٔر؟ کیٛازِ؟ یہِ چھُ جملے غلط۔ کُنہِ ساتہٕ چھِنہ أسۍ وَنان جناب زینبن یا کٲنٛسہِ کوٚر زٔنۍ ٲسِتھ یہِ کٲم، یہِ چھُ جملے غلط۔ تِکیٛازِ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، کینٛہہ صفات چھِ تِم چھَنہٕ خاص مربوط مردن کینٛہہ۔ یہِ شجاعت چھَنہٕ مربوط، یہِ غیرت چھُنہٕ مربوط، یہِ علم چھُنہٕ مربوط مردن کینٛہہ۔ یہِ چھُ غلط جملہٕ۔ اسلٲمی تہٕ قرٲنی فکرِ منٛز چھُ روحٲنی کمال چھُنہٕ کُنہِ جنسس سۭتۍ مربوط کینٛہہ۔ کانٛہہ تہِ کمال ٲسِن روحٲنی، کانٛہہ تہِ کمال ٲسِن معنوی، کانٛہہ تہِ کمال ٲسِن علمی، یہِ کمال چھُنہٕ مردس سۭتۍ مربوط کینٛہہ، جنس کُن سۭتۍ، یہِ ٲسۍتن کانٛہہ تہِ۔ اس لیے ییٚمہِ ساتہٕ أسۍ جناب زینب سلام اللہ علیہا سٕنٛز سیرت وٕچھان، تَتہِ چھِ أسۍ یِم وٕچھان۔ جناب زینب سلام اللہ علیہا سُنٛد سُہ عظیٖم آسُن، تٔمۍ سٕنٛدۍ تِم کارنامہٕ عجیٖب آسٕنۍ، سُہ چھا یہِ وَنُن زِ اَسہِ زٔنۍ ٲسِتھ ٲس ییٖژاہ عظیٖم، زٔنۍ ٲسِتھ ٲس ییٖژاہ کارنامہٕ کرن واجِنۍ؟ نہ، یہِ چھُ غلط۔ اَسہِ چھُ وَنُن، زٔنۍ سۭتۍ زَنہِ منٛز تہِ ٲسۍ یِم کمالات، یِم کمالات جناب زینبن ہٕنٛدۍ۔ مگر تَتھ ٲسٕن پرورش دِژمٕژ، تِمن صفاتن ٲسٕن پانہٕ۔ تٔمۍ سٕنٛدِ عظمتُک کمال چھُ یِہوٚے زِ حیا تہِ ٲس باقی، کوٗفہٕ تہِ وٲژ، شام تہِ ٲس، مگر حیا تہِ چھُ باقی، عفت تہِ چھُ باقی، وقار تہِ چھُ باقی، جرأت تہِ چھُ، شجاعت تہِ چھُ، سۄ قیادت تہِ چھُ۔ یہِ چھُنہٕ وٕچھُن جناب زینبن ما، یہِ چھُنہٕ وٕچھُن اَمہِ ساتہٕ، ییٚمہِ ساتہٕ اسلام دپان، ییٚمہِ ساتہٕ مُصیبت آسہِ، ییٚمہِ ساتہٕ کانٛہہ تہِ مُصیبت کٲنٛسہِ پٮ۪ٹھ، یہِ چھُنہٕ وَنُن کیٛازِ۔ مُصیبت چھُنہٕ وَنُن وۄنۍ کیٛاہ ذِمہٕ دٲری چھَم۔ جناب زینبن کوٚر تی۔ ییٚمہِ ساتہٕ کربلہُک مُصیبت آو، جناب زینبن دوٚپ نہٕ کیٛازِ۔ جناب زینبن دوٚپ، وۄنۍ کیٛاہ چھُم کرُن؟ ذِمہٕ دٲری کیٛاہ چھُم؟ کمہِ ذِمہٕ دٲری خٲطرٕ چھَس بہٕ بٲے حسینن یور أنمٕژ؟ مےٚ کیٛاہ کٲم؟ بہٕ کمہِ خٲطرٕ پرورش کٔرٕس؟ مےٚ کمہِ خٲطرٕ پنٕنۍ مٲلۍ تربیت کٔرمٕژ؟ تٔمۍ کوٚر یی، تٔمۍ کٔر سۄے ذِمہٕ دٲری ادا۔ اس لیے زنٮ۪ن خٲطرٕ تہِ چھُ نموٗنہٕ اَمی خٲطرٕ زِ حیا سُہ سۭتۍ، اتھ عفتس سۭتۍ چھُ طاقت تہِ۔ تہٕ مردن خٲطرٕ چھُ زِ غٲرت سۭتۍ چھُ ضبط تہِ تہٕ صبر تہِ۔ تہٕ دۄنوٕنی خٲطرٕ چھُ اکھ زِ حق گویی ہا چھُ معیار، حق ہا چھُ وَنُن۔ تہِ یُس جناب زینبن سلام اللہ علیہن کوٗفس تہٕ شامس منٛز ووٚن۔ جناب زینب سلام اللہ شریٖک امام حسین علیہ السلامس، ہر چیٖزس منٛز شریٖک، ہجرتس منٛز شریٖک، کربلاہس منٛز شریٖک، قربٲنین منٛز شریٖک۔ وۄنۍ ییٚمہِ ساتہٕ کربلا وٕچھو، کربلاہس منٛز چھِ ترٛےٚ کردار اَسہِ یِوان اَتھِ۔ اکھ گوٚو حسین، بیٚیہِ گوٚو عباس، بیٚیہِ گٔے جناب زینب۔ امام حسین علیہ السلامن ییٚمہِ ساتہٕ کربلہُک رُخ کوٚر، مدیٖنہٕ ترٛووُن، پاے ٲسٕس مےٚ کمہِ خٲطرٕ چھُ گژھُن، مےٚ کم کم نفر چھِ ضروٗرت۔ اس لیے انتخاب کٔرٕنۍ، کٲنٛسہِ سوٗزُن شیٚچھ وَلہٕ، کٲنٛسہِ لیوٚکھُن خط، کٲنٛسہِ گوٚو خۭمس منٛز، دوٚپنَس، "وَلو، ژےٚ چھُے مےٚ سۭتۍ۔" تہٕ کینٛہہ ٲسۍ یِم کٔڑِن، تِمو دوٚپنکھ، "نیٖرِو، تُہٕنٛز چھَنہٕ ضروٗرت کینٛہہ۔" اَڑٮ۪ن کڑان، اَڑٮ۪ن اَنان، بُلٲوِتھ اَنان۔ تِکیٛازِ امام حسینَس چھِ دوٗر تام نظر، تٔمِس چھِ پَے میٲنِس یَتھ تحریٖکَس، میٲنِس یَتھ قیامَس کَمَن کَمَن افرادَن ہٕنٛز ضروٗرت چھِ۔ تہٕ بٔڑ ضروٗرت ٲس جناب زینب سٕنٛز۔ امام حسین علیہ السلام پانہٕ سردار، سردارس کیٛاہ کٲم؟ پالیسی بناوٕنۍ۔ حضرت عباس علیہ الصلوۃ والسلام علمدار، علمدارس کیٛاہ کٲم؟ لشکر لڑٲے، یہِ لشکر لڑٲے 200 نفرو کوٚر پوٗرٕ دۄہس 30,000 سۭتۍ جنگ۔ یہِ چھُ حضرت عباس سُنٛد کارنامہٕ۔ تہٕ جناب زینبس کیٛاہ کردار؟ جناب زینب چھِ قافلہ سالار، أمِس چھِ رہنمٲیی کرٕنۍ، أمِس چھِ وۄنۍ امہِ تحریٖک تہٕ امہِ قیامٕچ تبلیغ کرٕنۍ تہٕ دُنیاہس تانٮ۪تھ واتناوٕنۍ۔ امام حسینس ٲس پاے، میانہِ قربٲنی گژھن دفن کربلاہس منٛز، اگر نہٕ اتھ کربلاہس منٛز کڑنہٕ وول کانٛہہ آسہِ، یۄس جناب زینب چھِ۔ توے تُلُن جناب زینب سۭتۍ۔ قافلے سالار بنٲوٕن سُہ، تِکیازِ یِہوے چھُ بوٚڑ چیٖز یُس امام حسین علیہ الصلوۃ والسلام سٕنٛدِس تحریٖکس ضروٗرت چھُ۔ امام حسین علیہ الصلوۃ والسلام امے خٲطرٕ یہِ قافلے سالاری ہُنٛد منصب دِوان جناب زینب سلام اللہ علیہس۔ مگر کتھ قٲفلس چھُ جناب زینب کران قافلہ سالاری؟ تتھ قٲفلس، یتھ قٲفلس منٛز وقتُک امام حضرت سجاد علیہ السلام تہِ چھُ۔ دلجویی کران امام معصوم، دلجویی کران اہل بیتن۔ ظٲلمہٕ سٕنٛدٮ۪ن ایوانن منٛز، ظٲلمہٕ سٕنٛدٮ۪ن تِمن گڑن منٛز، بازرن منٛز، تِہنٛدٮ۪ن دربارن منٛز تبلیغ کران تہٕ تِمن رسوا کران۔ امام حسین اوس خطرٕ یزیدس خٲطرٕ، مگر کمہِ حسابہٕ؟ شخصیت حسین ٲس خطرٕ، توے دوٚپُن نا حسین سُنٛد سر أنِو۔ حضرت عباسس نِش اوسُس خطرٕ کمہِ سۭتۍ؟ تٔمۍ سٕنٛز شجاعت تہٕ تٔمۍ سٕنٛز بہادری۔ مگر یتھ خطرس پوٗش نہٕ، سُہ خطرٕ اوسُس حضرت زینب سُنٛد صبر، حضرت زینب سٕنٛز قیادت، حضرت زینب سٕنٛز بلاغت، حضرت زینب سٕنٛز فصاحت، تٔمۍ سُنٛد صبر، تٔمۍ سٕنٛز بُردبٲری۔ اتھ پوٗش نہٕ یزید کینٛہہ۔ اس لیے مصرٕچ اکھ رائٹر چھِ ڈاکٹر عائشہ بنت شاطی، تٔمۍ چھِ جناب زینبس پٮ۪ٹھ کتاب لیچھمٕژ، بطلۃ الکربلا۔ تتھ منٛز ونان امام حسین سٕنٛزِ بیٚنہِ جناب زینبن یُس کامیٲبی حٲصِل ٲس نا کٔرمٕژ ابن زیادن تہٕ یزیدن، تتھ کامیٲبی بنوو جناب زینبن پننہِ تبلیغ سۭتۍ، پننہِ قیادت سۭتۍ زہر۔ تِمن ٲس پاے اسہِ چھُ کامیٲبی ہٕنٛز شیرینی رٔٹمٕژ، مگر جناب زینبن بنٲو یِہے شیرینی تِہنٛدِ خٲطرٕ زہر۔ بنی امیہ خٲطرٕ بنووُن زہر۔ اس لیے شیعت ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو، شیعتٕچ بُنیاد کیٛاہ چھُ؟ شیعتٕچ بُنیاد، روح چھُ شیعتٕچ امیر المومنین سُنٛد علم، علم علی، یُس اَسہِ مٔشروومُت چھُ۔ یہِ چھُ شیعتٕچ روح۔ شیعتٕچ حرارت کیٛاہ چھُ؟ شیعتٕچ حرارت چھِ امام حسین سٕنٛز شہادت۔ أمۍ دِژ أتھۍ شیعتس حرارت قیامتس تام۔ یہِ ووٚن پیغمبرن تہِ پننِس حدیثس منٛز۔ مگر دوام کٔمۍ دیُت اتھ شیعتس؟ باقی کٔمۍ تھوٚو؟ بابرجا کٔمۍ تھوٚو؟ جناب زینب سٕنٛدۍ صبرن۔ یہِ شیعت اگرے دوامس چھُ، روح چھس علی سُنٛد علم، حرارت چھس حسین سٕنٛز شہادت، تہٕ اگرے دوام کٲنٛسہِ دیُت، سُہ کٔمۍ دیُتنس؟ جناب زینب سلام اللہ۔ جناب زینب سُنٛد کردار ییٚمہِ ساتہٕ أسۍ وٕچھو نا، کربلا پٮ۪ٹھٕ جناب زینب چھِ ہر حالتس منٛز امام حسینس سۭتۍ۔ مےٚ دوٚپ نا، جناب زینبس چھُ بٔڑ تصویٖر کس؟ تِمن ژۄن تصویٖرن منٛز چھُ جناب زینب سٕنٛز بٔڑ تصویٖر بعنوانِ بیٚنہِ، بیٚنہِ ہٕنٛز۔ ہُم ترٛٮ۪نوَے صوٗرتہٕ روزٕ پتھ، اَکٕے صوٗرت آیہِ برٛونٛہہ کُن۔ امام حسینن کٔر ہجرت، جناب زینب تہِ چھِ ہجرت کران۔ اکھ حقیٖقت ونو تۄہہِ، سُہ گٔے یہِ زِ یۄس یۄس کٲم امام حسین علیہ السلامن کٔر، سۄ سۄ کٲم کٔر جناب زینبن۔ بلکہِ کُنہِ ساتن اوس جناب زینب سُنٛد قدم اکھ رژھا زیادَے۔ امام حسین چھُ معصوٗم، جناب زینب چھَنہٕ معصوٗم کینٛہہ۔ امام حسین چھُ امام، جناب زینب چھَنہٕ امام کینٛہہ۔ توتہِ چھُس بہٕ یہِ جسارت کران، یۄس کٲم امام حسینن کٔر، سۄ کٲم کٔر جناب زینبن۔ مگر کُنہِ ساتن چھُ اَسہِ باسان جناب زینب سُنٛد قدم اوس برٛونٛہہ پہنتھ رژھا کٔمۍ سٕنٛدِ کھۄتہٕ؟ حسین سٕنٛدِ کھۄتہٕ۔ خبر تگیا مےٚ یہِ تۄہہِ سمجھاوُن؟ امام حسینن کٔر نا ہجرت، جناب زینبن تہِ کٔر ہجرت۔ امام حسینن ترٛوو نا مدینہٕ، جناب زینبن تہِ ترٛوو مدینہٕ۔ امام حسین ووت نا کربلا، جناب زینب تہِ وٲژ کربلا۔ امام حسین روٗد نا فاقے کربلاہس منٛز، مگر عصرِ عاشوراہس تام جناب زینب کر تام روٗز فاقے؟ امام حسین روٗد نا تشنہٕ ترٛٮ۪ن دۄہن کربلاہس منٛز، ترٛٮ۪ن دۄہن، ترٛٮ۪ن دۄہن روٗد تشنہٕ۔ پتہٕ ییٚمہِ ساتن شہیٖد گوٚو، رسول خدا آسٮ۪س آمُت، ساقی کوثر مول آسٮ۪س آمُت، تِمو آسہِ سُہ سیراب کوٚرمُت۔ ترٛٮ۪ن دۄہن روٗد امام حسین تشنہٕ، مگر جناب زینب سٕنٛز تشنہٕ کٲمی کۭتِس کالس چھُ؟ عاشورہ پتہٕ تہِ آو جناب زینبس برونٛہہ کنہِ آب اننہٕ، مگر جناب زینب ٲس نہٕ آبٕے چٮ۪وان۔ تِکیٛازِ آب ییٚمہِ ساتہٕ اوسُس یِوان، جناب زینبس اوس یاد پٮ۪وان تشنگی بچن ہٕنٛز۔ امام حسین سُنٛد ہوٚٹمُت ہوٚٹ، حضرت عباس سٕنٛدۍ ژٔٹمٕتۍ شانہٕ، علی اکبر سٕنٛز جوٲنی، علی اصغر سُنٛد تریشہِ تریشہِ کرُن، یہِ اوسُس پٮ۪وان۔ جناب زینبن کر چیوٚو آب، مےٚ چھَنہٕ پَے۔ امام حسینن دِتۍ پنٕنۍ اولاد، مگر جناب زینب پنٕنۍ سٲرٕے نسلٕے دِوان، سٲرٕے نسل دِوان۔ امام حسینن دِتۍ بٲے، جناب زینب چھِ امام حسین ہیوٗ بوے دِوان۔ بیٚیہِ کیٛاہ کوٚر امام حسینن؟ امام حسینن بسوو کربلا، جناب زینبن بسوو مظلومیتس منٛز شام۔ تہٕ از تہِ چھِ شامس منٛز مظلوم جناب زینب سلام۔ امام حسینن حض دیُت پنُن سر، امام حسینن دیُت سر۔ جناب زینبن کیٛاہ دیُت؟ جناب زینبن دِژ پنٕنۍ سرٕچ رِدا، پننہِ سرٕچ رِدا۔ سر دیُن چھا بوٚڑ چیٖز کِنہٕ سرٕچ رِدا دیُن چھُ بوٚڑ چیٖز؟ عام نفرن ہٕنٛز کتھ چھُسو نہٕ کران، خاندانِ بنی ہاشمن ہٕنٛز کتھ چھُسو کران۔ یِہنٛدِ خٲطرٕ چھا سر دیُن بوٚڑ چیٖز کِنہٕ سرٕچ رِدا؟ اگرے بنی ہاشمن ہٕنٛدۍ جوان، اگرے علی سٕنٛدۍ فرزند، اگرے عقیل سٕنٛدۍ فرزند دیٖنہٕ خٲطرٕ خوٗن دِن، سر دِن، یہِ چھُنہٕ بوٚڑ کارنامہٕ کینٛہہ، تِکیازِ یہِ چھُ یِمن خاندٲنی وراثت۔ یہِ چھُ خاندٲنی وراثت زِ دیٖنہٕ خٲطرٕ سر دیُن، دیٖنہٕ خٲطرٕ خوٗن دیُن، یہِ چھُ خاندانٕچ وراثت۔ مگر یہِ جناب زینبن دیُت نہ، یہِ کتہِ چھِ خاندانٕچ وراثت؟ جناب زینبن دیُت بُرقہٕ۔ یہِ کٔمۍ سٕنٛز وراثت ٲس؟ موج ٲسٕس، موج ٲسٕس آیہِ تطہیٖرٕچ مصداق، پانہٕ چھِ پردٕچ مصداق، آیہِ حجابٕچ مصداق۔ یِم آیہِ حجابٕچ مصداق آسہِ، یۄس آیہِ تطہیٖرٕچ مصداق آسہِ، ییٚمِس آفتاب تہِ نامحرم آسہِ، تٔمۍ سٕنٛز چھا یہِ خاندٲنی میٖراث؟ سۄ یی بُرقہٕ روٚستُے، بیٚیہِ کچاوٕ اوٗنٹن پٮ۪ٹھ شہر بہ شہر پھیرناونہٕ۔ یہِ چھُ جناب زینب سُنٛد کارنامہٕ۔ جناب زینبن کوٚر امہِ سۭتۍ امام حسین علیہ السلام سُنٛد سُہ مِشن زِندٕ تھووُن کربلا۔ جناب زینب چھِ حمد کران۔ بٲے کوٚر نا، ییٚمہِ ساتہٕ بٲیِس سر ژوٚٹ حض، تَمہِ ساتہٕ چھُ امام حسین سجدس منٛز سر تھاوان، خۄدایَس چھُ دَپان، "رضا بقضائک تسلیما لامرک لا معبود سواک۔" تَمہِ ساتہٕ کوٚرُن نا خۄدا یاد۔ جناب زینب ییٚمہِ ساتہٕ وٕچھان پننِس بٲیِس مران، پننِس بٲے سُنٛد سر نیزس پٮ۪ٹھ سوار گژھان، دۄنوَے اَتھٕ چھِ تُلان، پتہٕ چھِ دَپان، "اللہم ربنا تقبل منا هذا القربان۔" پروردگارا، سٲنۍ یہِ قربٲنی کٔرۍ زِ قبوٗل۔ یِتھ پٲٹھۍ بوے چھُ حمد کران، تِتھے پٲٹھۍ چھُ جناب زینب تہِ حمد کران۔ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز آیہِ اننہٕ جناب زینب، یزید چھُ جناب زینبس زٲنِتھ زِ یہِ چھُ زینب، پتہٕ چھَس ونان، دپان چھَس، "وٕچھان چھکھٕ، وٕچھان چھکھٕ تۄہہِ سۭتۍ کیٛاہ کوٚر خۄدایَن؟ تُہۍ کِتھ پٲٹھۍ کٔرنو رسوا؟ افضحکم، رسوا کٔرنو، قتلکم، قتل کٔرنو کٔمۍ؟ خۄدایَن۔" سورُے الزام دِوان خۄدایَس۔ جناب زینب سلام اللہ چھُ کلہٕ تھوٚد تُلِتھ یزیدس تٔمۍ سٕنٛدِس دربارس منٛز شامس منٛز جواب دِوان۔ دپان چھَس، "اے یزید، رسوا گوکھ ژٕ، رسوا گٔے نہٕ أسۍ کینٛہہ۔ أسۍ ہا گٔے تتھ ابدی مقامس کُن، سٲنۍ شہیٖد ہا گٔے پننہِ تتھ جایہِ گژھُن یۄس اللہ تعالیٰ ہن تِمن مقرر ٲس کٔرمٕژ۔ اگرے رسوا گوٚو آز کانٛہہ، سُہ گوکھ ژٕ۔" پتہٕ چھِ جناب زینب ونان، "الحمدللہ۔" الحمدللہ کیازِ ووٚنُن؟ الحمدللہ ووٚنُن اس لیے، تِکیازِ ییٚمہِ کامہِ خٲطرٕ بہٕ پنٕنۍ بٲے ٲسنَس أنمٕژ، آز کٔرٕن سۄ کٲم۔ آز کوٚرُم یزید تہٕ یزیدیت رسوا اتھ شام کِس دربارس منٛز۔ پتہٕ چھُ سُہ جملہٕ ونان، تمہِ ساتہٕ آسہِ نہٕ کٲنٛسہِ توٚرمُت فِکرِ، تمہِ ساتہٕ آسہِ نہٕ۔ دپان چھُس، "یا یزید، قد قیدک، واسع سعیک، ناصب جہدک، اے یزید، کر ییٖتیٛاہ ژٕ کوٗشِش ہٮ۪ککھ کٔرِتھ، چل ییٖتیٛاہ ژٕ چالہٕ ہٮ۪ککھ چٔلِتھ، کر ظُلم یوٗتاہ ہٮ۪ککھ کٔرِتھ، مگر واللہ، خۄدایہِ سُنٛد قسم کھٮ۪تھ چھُ جناب زینب یزیدس برونٛہہ کُن ونان، تمہِ ساتہٕ آسہِ نہٕ کٲنٛسہِ یہِ باورٕے کوٚرمُت، یہِ ہیٚکیٛاہ ؤنِتھ، یہِ چھا پوٚز ونان؟ اکھ زٔنیا چھِ کربلا پٮ۪ٹھ درٛامٕژ، ییٚمِس سورُے خاندان چھُ آمُت قتل کرنہٕ، ییٚمِس رزٕ چھُ کٔرِتھ، یہِ کِتھ پٲٹھۍ وَنہِ یہِ جملہٕ؟ اَتھ جملس چھا حقیٖقت؟ دَپان چھَس، "واللہ لن تمحو ذکرنا ولا تمیت وحینا۔" دوٚپنَس، خۄدایہِ سُنٛد قسم، ژٕ نہ ہٮ۪کَکھ نہٕ سون ذِکر مِٹٲیِتھ کینٛہہ، ذِکر نہ ہٮ۪کَکھ نہٕ مِٹٲیِتھ۔ تَمہِ ساتہٕ کٔمِس توٚر فِکرِ؟ سٲری ہے مٲرِکھ، وۄنۍ کُس چھُ ذِکِر کرنہٕ وول؟ وۄنۍ کُس وَنہِ حسین؟ جناب زینب چھِ تَمہِ ساتہٕ وَنان، ییٚمہِ ساتہٕ کٕہٕنۍ اوس نہٕ حسین وَنان۔ جناب زینب چھَس دَپان، ژٕ ہٮ۪کَکھ نہٕ یہِ حسین حسین مِٹٲیِتھ کینٛہہ، سون ذِکِر ہٮ۪کَکھ نہٕ مِٹٲیِتھ کینٛہہ۔ ژےٚ چھے پَے حسین مورتھن کربلاہَس منٛز، حسین سُنٛد ناوٕے ہیٚیہِ نہٕ کانٛہہ۔ خۄداے سُنٛد قسم، ژٕ نہ کَرَکھ نہٕ یہِ، ژٕ نہ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ۔ تہٕ آز چھُنہ دُنیا وٕچھان، آز چھِ وٕچھان دُنیاہَس منٛز، پوٗرٕ دُنیاہَس منٛز ہر جایہِ حسین حسین گژھان۔ یہِ چھُنہٕ جناب زینبن ووٚنمُت تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ کُنی زٔنی ٲس۔ تَمہِ ساتہٕ دوٚپنَس، اکھ زمانہٕ ہا یی، ژٕ ہا گوکھ رُسوا، ژٕ ہا گوکھ رُسوا، اکھ زمانہٕ ہا یی۔ مےٚ ہا کٔر پنٕنۍ کٲم، تَوَے چھِ الحمدللہ وَنان، مےٚ کٔر پنٕنۍ کٲم، مگر ژٕ ہا گوکھ رُسوا، سون ذِکِر نہ ہیٚکہِ نہٕ مِٹِتھ کینٛہہ۔ جناب زینب سلام اللہ علیہا پنُن سورُے وقت دِوان امام حسینس، امام حسین سٕنٛدِ خٲطرَے کوٚرُن سورُے۔ مۄیہِ تہِ حسین حسین کران، مۄیہِ تہِ حسین حسین کران۔ مۄیہِ ییٚمہِ ساتہٕ دوٚیمِس سفرس منٛز، یہِ اوس جناب زینب آمٕژ واپس مدینہ، مگر مدینس منٛز ٲس ژھۄپہٕ کٔرِتھ تہِ خاموشی سان تہِ اکھ انقلاب بنان۔ اس لیے مدینہٕکۍ گورنرن لیوٚکھ بیٚیہِ یزیدس، دوٚپنس، جناب زینب چھُ انقلاب بنان، دوٚپنس، سوزُن یوٗرۍ۔ جناب زینبن کوٚر دوٚیِم سفر۔ اتھ دوٚیمِس سفرس منٛز گٔے جناب زینب تتھ باغس منٛز شہید۔ ییٚمہِ ساتہٕ غش کوٚرُن تہٕ پیٚیہِ تتھ نالہِ منٛز، تتھ نہرِ منٛز، شہید گٔے تتٮ۪تھ۔ مگر جناب زینب کیازِ گٔے، غش کیازِ کوٚر جناب زینبن؟ یہِ شہادتُک سبب کیازِ بنیو یہِ غش؟ جناب زینب ٲس نا یِژھ بہادُر، یہِ غش کیازِ کوٚر جناب زینبن تتہِ؟ اتھ باغس منٛز، یتھ باغس منٛز جناب زینبن غش کوٚر تہٕ ییٚتٮ۪تھ جناب زینب شہید گٔے شامس منٛز، اتھ باغس منٛز ٲس نہٕ جناب زینب گۄڈٕنِچ لٹہِ ژامٕژ کینٛہہ، بلکہِ آز ٲس جناب زینب اتھ باغس منٛز دوٚیمہِ لٹہِ ژامٕژ۔ غش کوٚرُن اس لیے پیوس یاد، ییٚمہِ ساتن بہٕ گۄڈٕنِچ لٹہِ یتھ باغس منٛز ژایس، تمہِ ساتن کیٛاہ حالت ٲس۔ یعنی مرنس تام تہِ اوسُس پنُن بوے حسین یاد، مران مران تہِ ٲس حسین حسین کران۔ کیٛاہ پیوس یاد؟ اتھ باغس منٛز کیٛاہ پیوٚو جناب زینبس یاد؟ ییٚمہِ ساتن ژایہِ نا اتھ باغس منٛز، حضرت سجاد تہِ اوس سۭتۍ، عبداللہ بن جعفر تہِ اوس سۭتۍ۔ دوٚپنس، سجاد، مےٚ چھُ باسان یتھ باغس منٛز چھَس بہٕ ژامٕژ۔ دوٚپنس، پۄپھ دٮ۪دِ، یہِ چھُنہ سُے باغ ییٚمہِ ساتہٕ أسۍ شام اَنے گۄڈٕنِکِس سفرس منٛز، شامہٕ برونٛہہ ژٲنِکھ أسۍ یتھ باغس منٛز۔ دَپان گۄڈٕنِچ لٹہِ ییٚمہِ ساتہٕ یہِ قٲفلہٕ واتنووُکھ نا شام، شام کِس دروازس نزدیٖک وٲتۍ نہٕ وٕنہِ کینٛہہ، وٕنہِ چھُ دوٗرٕے۔ دَپان تَمہِ ساتہٕ اوس اَنہِ گوٚٹ گژھنَس تیار، غروٗب اوس گژھنَس تیار۔ اگرے شامَس منٛز اَژو، شامٕکۍ لُکھ آسَن شۄنٛگمٕتۍ، اَتہِ آسہِ ہا نہٕ بازرَس منٛز کٕہٕنۍ۔ اس لیے آو قٲفلہٕ رُکاونہٕ راتَس، تاکہِ شام کٮ۪ن کرو خبر، اے شام کیو لُکو، اَسہِ حظ چھو حسین سٕنٛز بیٚنہِ کورِ أنمٕژ، ؤلِو بازار سجٲیِو، ؤلِو وٕچھِو تماش۔ توے رُکٲیِکھ، توے رُکٲیِکھ۔ ییٚتٮ۪تھ یِم رُکٲیِکھ، أتھۍ باغس نِش رُکٲیِکھ۔ جناب زینب درٛاے، ییٚمہِ ساتہٕ اَنہِ گوٚٹ گوٚو، جناب زینب درٛایہِ پننہِ خیمہٕ منٛزٕ۔ ییٚلہِ خیمہٕ منٛزٕ درٛایہِ، أکِس باغس کُن ترٛٲوٕن نظر، وٕچھِن اَمہِ باغہٕ منٛز چھِ خوشبوٗ یِوان۔ کَمِچ خوشبوٗ ٲس یِوان؟ جناب زینبس ٲس نہٕ عام خوشبوٗ یِوان کینٛہہ۔ جناب زینبس چھِ پننِس بٲیِس حسین سٕنٛز خوشبوٗ یِوان، پننٮ۪ن باین ہٕنٛز، پننٮ۪ن گوٚبرن ہٕنٛز، علی اکبر تہٕ قاسم سٕنٛز خوشبوٗ چھَس یِوان، عون و محمدن ہٕنٛز خوشبوٗ چھِ یِوان۔ جناب زینب چھِ اتھ باغس منٛز اژان۔ ییٚمہِ ساتہٕ اتھ باغس منٛز اژان، یِمو ظٲلمو کیٛاہ اوس کوٚرمُت؟ یِمو ظٲلمو اوس ہر کُلِس اکھ اکھ سر آویزان تھوٚومُت۔ جناب زینب ییٚمہِ ساتہٕ اتھ باغس منٛز اژان، وٕچھان أکِس کُلِس چھُ چھُ آویزان حضرت قاسم سُنٛد سر۔ جناب زینب برونٛہہ کُن پکان، وٕچھان بیٚیِس جایہِ چھُ عون سُنٛد سر، برونٛہہ کُن پٔچ تہٕ محمد سُنٛد سر۔ جناب زینب چھُ کُس تام خاص سر ژھانڈان، توے چھُ برونٛہہ برونٛہہ پکان۔ ییٚمہِ ساتن برونٛہہ پٔچ، اتہِ چھُن علی اکبر سُنٛد سر چھُ، مگر نہ، اتٮ۪تھ رُکے نہٕ جناب زینب، بیٚیہِ چھِ کٔمِس تام سُنٛد سر ژھانڈان۔ ییٚلہِ برونٛہہ پٔچ، اتہِ چھُن پننِس بٲیِس حضرت عباس سُنٛد سر تہِ آویزان، مگر اتہِ تہِ پٔچ جناب زینب برونٛہہ کُن۔ کُس تام خاص سر چھِ جناب زینب ژھانڈان، کٔمۍ سُنٛد سر چھِ ژھانڈان؟ ییٚمہِ ساتہٕ باغ کِس وسطس منٛز وٲژ، اتہِ اوس اکھ بوٚڑ کُل، أتھۍ کُلِس وٕچھُن آویزان پننِس بٲیِس حسین سُنٛد سر۔ جناب زینب رُکے اتٮ۪تھ۔ ییٚمہِ ساتہٕ رُکے، اتھ سرس کُن کوٚرُن بُتھ، پننِس بٲیِس چھِ تھلہِ تھلہِ وٕچھان، وٕچھان۔ ییٚمہِ ساتہٕ چھِ جناب زینبن کوٚر مُشاہدٕ، حضرت امام حسین سٕنٛدِس سر چھُ زخمی گوٚمُت، امہِ سرٕ پٮ۪ٹھ چھُ وُنہِ تہِ خوٗن وسان۔ جناب زینبس چھُ وٕچھان، یُس سرس چھُ خوٗن وسان، مگر پننِس بُتھِس کیٛاہ چھُس؟ پننِس بُتھِس چھُن سوٗر موٚتھمُت، پننِس بُتھِس چھُن خاک موٚتھمُت، تاکہِ کانٛہہ گوٚژھ نہٕ پرزٕناوُن، یہِ چھُ حسین سٕنٛز بیٚنہِ، یہِ چھُ حسین سٕنٛز کوٗر۔ توے اوسُن نہ پنُن بُتھ چھُپومُت امہِ خاکہٕ سۭتۍ۔ مگر ییٚمہِ ساتہٕ بٲیِس سر وٕچھُن، اتھ وٕچھُن خوٗن وسان، دوٚپنس، بایہِ، یہِ کیٛاہ حالت؟ بایہِ، ژٕ چھُکھ واریاہ کٲلۍ سۭتۍ بہٕ ژےٚ سۭتۍ ہم کلام۔ اے بایہِ، ژٕ تہِ گژھ تہٕ مےٚ سۭتۍ ہم کلام۔ بہٕ کرے ژےٚ سۭتۍ کتھٕ، ژٕ کر تہٕ مےٚ سۭتۍ کتھٕ۔ جناب زینب چھس پنُن ہلم داران، دپان چھس، اے بایہِ، یِکھ نا مےٚ نِش، یِکھ نا میٲنِس آغوشس منٛز، کرکھ نا مےٚ سۭتۍ کتھٕ۔ اے بایہِ، بہٕ ونہے پنٕنۍ ظُلم۔ اے بایہِ، بہٕ ونہے کوفہٕ پٮ۪ٹھ شام، بہٕ ونہے سورُے۔ اے بایہِ، ژٕ ونتم، یہِ زخم کِتھ پٲٹھۍ چھُے لوٚگمُت؟ ژٕ کر تہٕ مےٚ سۭتۍ کلام، بہٕ کرہے ژےٚ سۭتۍ کلام۔ ألا لعنة الله على القوم الظالمين. بیٚیہِ تہِ لٔج یا واے، ہاے ایٖماندارٮ۪ن تھٲیِو سلامت حضرت زینب۔ تُہۍ یِیِو گرِ جناب زینب سٕنٛدِ ناوٕ، ژےٚ رُکٲوِس نوٗر۔ میٲنۍ بیٚنہِ، بہٕ تھوٚو وَسان کُل سۭتۍ۔ آ، ماجہِ دیو کٔمۍ نوٗر۔ دوٚپنَس، میٛٲنۍ بیٚنہِ، بہٕ تھاوہَس کھوٗلۍ سٕنٛدِس تُلرَس۔ یہِ چھُنہٕ تَمیُکُے سوٗر، مگر مےٚ وَن تہٕ ژےٚ کیُتھ سوٗر اَکھ۔ ہے، ژٕ ہا کٲنٛسہِ توفیٖق۔ جناب زینب، اَکھ مِصرٕ وَنان حضرت زینب سٕنٛدِ ناوٕ۔ جناب زینب کیٛاہ چھَس وَنان؟ آ، ماجہِ ہیوٗ شرمدار بیٚنہِ لٔج یا وایو۔ ییٚلہِ